أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ڈاکٹر بچو السلام علیکم ورحمۃ اللہ وبرکاتہ ڈاکٹر بچو شی میں دیو بچو اور پر پرنایا میں تو اور کیا گو یا کراوت کیا چھوانا باوت کا چھوانا ناوت کا چھوانا آج میں اک ٹاپک اس متعلق کشمیری اس مز کشمیری اس مز یت ناو چھو ملوت ملوت چھو ونا انگلش پوئٹن دی پریپوزیشن یعنی پریپوزیشن چھو ونا انگلش پوئٹن کشمیر پوئٹن ملوت تو وچھو ملوت گاو کیا ملوت چھو سو لفظ ملوت چھو سو لفظ یس یس زن ناو تن ناو تن اشارہ ناو تن اشارہ ناو تن یا یا یمن ہیوین ہیوین باقی بولن تانن بولن جزن تھے کو سنی جزن سوچ بولن جزن سوچ لگان چھو چھو یوت یوت زن یوت زن یمن یمن ہند رشتہ ہائے اچھا اس کا نام لکھن سو چھو کلم سوٹ کلم سوٹ لکھان مطلب یہاں کو مجھے تیس ارشد چھو کلس تال شنگیت کچھ دنیت خاص منز چگاو منز چگاو اتھے کن یمن جملن مز یمن جملن مز چھو لفظ سوٹ سون اوٹی سوٹ یا کو سون تال یا انڈر یت ونان چھ منز یا ان ونوس ملوت
Milvot چھِ واریاہ قٕسم. Milvot چھِ واریاہ قٕسم. مثلاً گۄڈٕ پَرو أسۍ یہِ. مِلمُت چھُ سُہ لفظ یُس زَن ناوتٮ۪ن اِشار ناوتٮ۪ن یا یِمن ہِوٮ۪ن باقٕے بولن یوٗزن سۭتۍ لگان چھُ، یَتھ زَن یُس زَن یِمن جُملن ہٕنٛز رِشتہٕ ہاوِ. سُہ چھُ قلمہٕ سۭتۍ لیکھان. ارشد چھُ کُلِس تل شٔنگِتھ، کھہس منٛز چھِ گاو. یِمن جُملن منٛز چھُ لفظ سۭتۍ تل منٛز مِلوُت. مِلوُت یُس یہِ مِلوٕتِس چھِ واریاہ قٕسم. مِلوٕتِس چھِ واریاہ قٕسم. أکِس چھِ وَنان سادٕ مِلوُت، مِلوُت یَتھ وَنان چھِ سِمپٕل پرٛپوزِشَن. اَتھ منٛز چھُ چھِ واریاہ لفظ استعمال سَپدان. مثلاً پَتہٕ یا وَنو پٮ۪ٹھ یا وَنو سۭتۍ یا وَنو بۄن یا وَنو ذٔریعہِ منٛز یا وَنو بیٚیہِ کیٚنٛہہ یا وغٲر لیکھو سیوٚدُے وغٲر وغٲر. بیٛاکھ گوٚو کَمپاوُنٛڈ پرٛپوزِشَن مَرکَب مِلوُت یَتھ وَنان چھِ دوٚیمِس. مَرکَب مِلوُت کَمپاوُنٛڈ پرٛپوزِشَن مَرکَب مِلوُتَس منٛز چھِ یِم لفظ یِوان مثالے پَتہٕ کُن، لَرِ کُن، اَندَر کُن وغٲر وغٲر. تہٕ یہِ اوس تھوڑا مِلوُتِس. سادٕ مِلوُت کیٛاہ گوٚو؟ سِمپٕل پرٛپوزِشَن. اَتھ منٛز چھُ واریاہ لفظ استعمال سَپدان، مثلاً پَتہٕ، پٮ۪ٹھ، سۭتۍ، بۄن، ذٔریعہِ، منٛز وغٲر وغٲر. بیٛاکھ گوٚو مَرکَب مِلوُت، اَتھ چھِ کَمپاوُنٛڈ پرٛپوزِشَن وَنان. مِلوِتِس اَتھ مِلوِتِس منٛز چھِ یِمہٕ لفظ یِوان مَس مِثالے پَتھ کُن، لَرِ کُن، اَندَر کُن وغٲر وغٲر. تہٕ آز گوٚو یِتُے تہٕ باقٕے کَرو پَگاہ.